نیٛامہٕ سا تھوٚمُت أنٛزرٲوِتھ یہِ کار، تِکیٛازِ یہِ چھُ عشقِ رسول، ییٚمِس تیٚمبٕر آسہِ بدنس پیٚمٕژ، خاش آسہِ جسمس ووتمُت، سُے للناوِ تہٕ اَمی لڑکن باہوش تھٲیِو، یہِ چھُ فرضِ خۄدا، حُکمِ رسول أکِس مٲلِس ماجہِ۔ نتہٕ کیٛاہ چھُ وَنُن نٮ۪بر یِم کَتھٕ؟ یہِ چھُ یِمو بُزرگانِ دیٖنو، شمس فقیٖر اوس، وازٕ محمد اوس، یِم ٲسۍ، احمد بٹوٲرۍ صٲب ٲسۍ، تمام آے یی وَنان للناوان عشقِ رسول صلی اللہ۔ یُس یِمن نقشہِ قدمن پٮ۪ٹھ آسہِ، سُہ روزِ برابر تا روزِ قیامت درگاہ شریٖف، اورٕ چھِ آمُت واپس۔ دَپان نیٛامہٕ صٲب پننِس پیٖرس نِش ووت نہٕ سُہ، کیٛاہ سا نیٛامہٕ تۄہہِ ووٚنوٕ؟ نیٛامہٕ صٲبن ووٚنمُت، سر ترٛاو ڈیرِ تل، بٔڑ چھِ مول چھِ أمِس میٲنِس بادشاہ۔ خام لٔگۍ معرفت چیٚنہِ، دیوٗ نیٛامہٕ جامن چاکھ، دیٖدار چھُے برونٛہہ کنہِ، سُے نا مےٚ وَنے آو۔ کۄن دیٖدنٕے منٛز باغ، اَس نیٛامہٕ أچھو زاگ، اَکے دانہٕ پھوٚل میون باغ مےٚ ما، کینٛہہ تہِ خبر چھم۔ دِل نیوٗتھ کوٚرُتھ جان مےٚ ما، کینٛہہ تہِ خبر چھم۔ ہر چندٕ یُس چون جان مےٚ ما، کینٛہہ تہِ خبر چھم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ وۄمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وٲتۍ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ آز 5 جُلاے 2026 بروز آتھوار، عرس مبارک صوفی بزرگ و صوفی شاعر جناب حضرت نیامہٕ صٲب رحمتہ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان بابا پورہ حبہ کدل شہرِ سرینگرس اندر۔ تۄہہِ پاوو ژےٚ زِ یہِ عرس مبارک چھُ پرٛٮ۪تھ ؤریہِ اِہِنٛدِس شوقس منٛز لولہٕ و شوقہٕ سان مناونہٕ یِوان، تہٕ ییٚمیُک مقصد چھُ اِہِنٛز یاد، اِہِنٛدِ حالاتِ زندگی ہُنٛد کیٛاہ چھُ یِہُنٛد گُزرُن روٗدمُت، تِمن چیٖزن پٮ۪ٹھ دۄہراونٕچ کوٗشِش گژھان چھِ۔ اور آز یتھ عرس مبارکس منٛز کالہٕ پٮ۪ٹھے ختمات المعظمات، درود و اذکارن ہُنٛد انعقاد سپدیو، تہٕ آز آتھوار دۄہہِ دۄہس محفلِ سماعُک سلسلہٕ جٲری کرنہٕ یِوان چھُ۔ اور آز دۄہہِ دۄہس وادی کٔشیٖرِ ہٕنٛدۍ مشہوٗر و معروٗف فنکار یتھ نیامہٕ صٲب رحمتہ اللہ علیہ سٕنٛدۍ اشعار بیان کٔرِتھ عاشقن ہٕنٛدۍ دِل شاد کرنہٕ آے تہٕ اتھ محفلِ سماعٕچ رنگت دِنہٕ آے۔ لُکھ چھِ وادی کٔشیٖرِ ہٕنٛدیو مُختٔلِف علاقن پٮ۪ٹھ نظرِ گژھان اور یتھ عرس مبارکس منٛز شرکت کرنہٕ خٲطرٕ اسہِ وُچھ۔ اسہِ سۭتۍ چھِ زیارت شریف انتظامیہ سۭتۍ وابستہٕ تھاون وٲلۍ کینٛہہ شخصیت، یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش۔ آز زانو ییٚمہِ عرس مبارکُک کیٛاہ مقصد چھُ تہٕ مختصرن زانو آز کٕم ٲسۍ یِم نیامہٕ صٲب رحمتہ اللہ علیہ اور کۭژاہ مشہوٗریت چھِ، امیُک مقصد کیٛاہ چھُ۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات، سۭتۍ سۭتۍ یہِ پروگرام واتناوان زیادٕ سے زیادٕ لُکن تام۔ ییٚمہِ پروگرام کہِ حوالہٕ کومنٹ سیکشنس منٛز کرن پنٕنۍ راے۔ محمد ایوب، حاجی محمد ایوب۔ جناب، آز بہٕ چھُس ہمساے سید نیامہٕ صٲبس۔ شروٗعات چھُ أمِس ییٚتنٕے۔ یِمو غریٖبن، غُربتن، بے سہارن، دَکہٕ زدن موٚزوٗرۍ کران۔ أسۍ یژھو زانُن مختصرن کیٛاہ۔ بے اولاد، کنسر لد، نوتوان أنۍ، تِمن اوس بنان شفاعت۔ أمِس اوس مولہِ رسوٗلِ اکرم امام حسن۔ أمۍ زون ببن، أمۍ لیوٚکھ پننہِ خوٗنہٕ سۭتۍ تِم۔ غوث پاک سُنٛد مول چھُ أمِس میٲنِس بادشاہس منٛز حٲضری دِوان۔ أمیٖر ٲسِن، غریٖب ٲسِن، سُہ چھُ یتھ منٛز۔ نیامہٕ صٲبن ووٚنمُت، سر ترٛاو ڈیرِ تل، بٔڑ چھِ بارگاہ تل چھُ تعمیٖر، دعا ییٚلہِ منٛگنَے کٔرۍ زِ آمیٖن۔ یہِ چھُ نیامہٕ صٲبٕنۍ واریاہ کلام لچھِ مانان۔ چاہے ہیوٚنٛد آسہِ، سِکھ آسہِ، بَٹہٕ آسہِ، ڈوٗگرٕ آسہِ، کَمہِ مُلکُک آسہِ، کَمہِ فرقتُک آسہِ، کَمہِ حِسابُک آسہِ، تہٕ مُسلمان حضراتن، یِمن شُرٮ۪ن، کورٮ۪ن، لٔڑکن باہوش تھٲیِو، یہِ چھُ فرضِ خۄدا، حُکمِ رسول أکِس مٲلِس ماجہِ تام۔ اَسہِ سۭتۍ چھِ وٕنکیٚس کینٛہہ زائرین شخصیت، یِم زَن مُختٔلِف علاقن پٮ۪ٹھ یِتھ یَتھ عرس مُبارکَس منٛز شرکت کرنہٕ خٲطرٕ نظرِ گژھان چھِ۔ یِمن سۭتۍ کرو کَتھ باتھ کرنٕچ کوٗشِش، کیٛاہ مقصد چھُ۔ تُہۍ ؤنِو پَنُن ناو تہٕ کَمہِ علاقہٕ پٮ۪ٹھ چھِو تُہۍ؟ السلام علیکم، بہٕ چھُس بشیر احمد بٹ، ریناواری پٮ۪ٹھ آمُت۔ سُہ چھُ آمُت ییٚتہِ نیامہٕ صٲب کِس دۄہَس پٮ۪ٹھ آمُت یور۔ یہِ چھُ سٮ۪ٹھاہ لولٕچ کَتھ، عشقِ رسول اللہ یَس آسہِ، سُہ ہیٚکہِ یَس اَمیُک لول ؤنِتھ، پَکنٲیِتھ برونٛٹھ یہِ مِشن۔ یہِ سوزِ نہٕ تا دورِ قیامت کِہیٖنۍ، کیٛازِ یہِ چھُ نیامہٕ صٲبُن تھوٚمُت أنٛزرٲوِتھ یہِ کار، تِکیٛازِ یہِ چھُ عشقِ رسول اللہ، ییٚمِس تیٚمبٕر آسہِ بدنس پیٚمٕژ، خاش آسہِ جسمس ووتمُت، سُے للناوِ تہٕ اَمِچ داغ ژھانہِ سُے۔ بے زانہِ زانہِ نہٕ اَمِچ قدرا کینٛہہ۔ یہِ ووت فلسفہٕ یوت وَنو یا کانٛہہ چیٖزا پَرو، واز پَرنہٕ سۭتۍ تَرِ نہٕ فِکرِ کینٛہہ، یہِ گژھِ أنٛدرٕ کینٛہہ سَنُن، نَتہٕ کیٛاہ چھُ وَنُن نٮ۪بر یِم کَتھٕ۔ یہِ چھُ یِمو بُزرگانِ دیٖنو، شمس فقیٖر اوس، وازٕ محمد اوس، یِم ٲسۍ، احمد بٹوٲرۍ صٲب اوس، تمام آے یی وَنان للناوان عشقِ رسول صلی اللہ۔ یُس یِمن نقشہِ قدمن پٮ۪ٹھ آسہِ، سُہ روزِ برابر تا روزِ قیامت چالوٗ۔ أمِس نیامہٕ صٲبُن دۄہ چھُ، أسۍ آے یَتھ منٛز شٲمِلیت کَمہِ خٲطرٕ؟ اَسہِ گوٚژھ ہدایت وَنُن، اَسہِ گوٚژھ رٕژَن کامٮ۪ن کُن لَگُن۔ رُت وَنُن، رُت بٲگراوُن، ہمسایَس سۭتۍ، بدس سۭتۍ، کانٛہہ تہِ آسہِ۔ ییٚتہِ چھُ آمُت اکھ، ییٚتہِ چھُنہٕ آمٕتۍ زٕ کینٛہہ۔ خۄدا تہٕ خۄداے سُنٛد رسوٗل چھُ اَکُے، صلی اللہ علیہ وسلم۔ کیٛاہ چھُ تۄہہِ بوٗزمُت نیامہٕ صٲب رحمتہ اللہ علیہ سُنٛد کانٛہہ واقعات یا تِژھ کانٛہہ کرامات؟ نیامہٕ صٲب چھُ اَکہِ دۄہ آمُت اَپٲرۍ ریناواری سایڈَس، نٲدیار، تٔمِس اوس درگاہ شریٖف تَرُن۔ تہٕ ییٚلہِ ہسا نٲدیار ووت، اَتہِ چھُکھ کوٚرمُت کاندرِ نِش، دوٚپُس، ہے، مےٚ حظ گوٚژھ ژوٚٹ۔ اَمہِ کاندرِ چھُس ووٚنمُت، ہے، خۄدا صٲبَس وَن ناو کیٛاہ چھُ؟ دَپان، نیامَن ہیوٚک نہٕ أمِس ؤنِتھ، پَتہٕ چھُ اوسمُت اَتھ منٛز قۄربَس منٛز اوس سُہ پَکان، نیامہٕ صٲب توٚرمُت درگاہ شریٖف، اورٕ چھُ آمُت واپَس۔ دَپان، نیامہٕ صٲب پنٛنِس پیٖرَس نِش ووت نہٕ سُہ، کیٛاہ سا نیامہٕ، تۄہہِ ووٚنوُ نہٕ أمِس جواب، أمِس ژَنہِ تہٕ وۄگٕنۍ، تَتھ چھُ میونُے ناو۔ یہِ بجر وَنُن کوتاہ چھُ، یہِ سورنٕے محبت عشقِ رسولس سۭتۍ۔ یُتھ کانٛہہ کلام۔ ییٚلہِ کٲمِلس تھپھ کرو دامنس، سُہ ہاے راہِ نبی چھُ وَتھ۔ حقیٖقت ہاے عشقِ رسول ہاے، اَمِچ تِمبٕر ییٚمِس یہِ بدنس پیٚیہِ، سُے زانہِ اَمِچ قدر۔ باقٕے زانن نہٕ بغٲر وَنہِ اکھ، ہے، ہُہ کیٛاہ کوٚر، یہِ کیٛاہ کوٚر۔ یہِ چھُ عشقِ رسولس چلان سلسلہٕ، ییٚلہِ پٮ۪ٹھ سون پیغمبر ٲخر زمان آمُت چھُ، جناب محمد رسول اللہ، تَتی درٛاو فخرُت۔ تَمہِ پتہٕ درٛاو نہٕ بیٚیہِ کُنہِ۔ تَموٕے ووٚن اَمِچ بُنیاد، اَمِچ کیٛاہ چھُ، کِتھ پٲٹھۍ چھُ، کیٛاہ چھُ ترٛاوُن، سورُے درٛاو أتھۍ نَسٕے۔ نیامہٕ صٲبَن روٚٹ، باقٕے صٲبَن روٚٹ، یِم شاہ قلندر اوس، سۄچھ کرٛال صٲب اوس۔ کیٛاہ تۄہہِ چھا پتہ کہِ نیامہٕ صٲب رحمتہ اللہ علیہ سُنٛد مُرشِدِ پاک کٕم ٲسۍ؟ نہ، تہِ چھُنہٕ اَسہِ پتہ، اَسہِ چھُ تہِ بوٗزمُت کینٛہہ، أسۍ چھِ اَن پَڑھ، اَسہِ چھُ واریاہ، وۄنۍ چھُ یہِ گژھان، یہِ بوزان ووزان، یہِ چھِ أسۍ راتھ روزان گٮ۪وُن أسۍ بوزان، باقٕے چیٖز۔ یہِ أسۍ چھِ، یہِ چھُ وَنان، یہِ وٕنکیٚنَس آے أتھۍ مُتعلِق أسۍ یور، اَسہِ گوٚژھ یہِ پوش یوت سَمجھ، یہِ کیٛاہ چھُ یَتھ دُنیاہَس منٛز کھسان، یہِ گژھِ ٲخرَس سانٮ۪ن بَچَن تہِ، سانہِ پیٖر در پیٖر، یہِ گژھِ پوشُن یہِ سَتھ یِہِنٛز، یہِ گژھِ نہٕ سورُے ضایع۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ ناظریٖن، یِم ٲسۍ اَسہِ سۭتۍ کینٛہہ عقیٖدت مندان، یِم زَن مُختٔلِف علاقَن پٮ۪ٹھ یَتھ عُرسہِ مُبارکَس منٛز شرکت کرنہٕ خٲطرٕ یِوان چھِ۔ نیامہٕ صٲب رحمتہ اللہ علیہ چھِ وادی کٔشیٖرِ ہٕنٛدۍ تِم مشہوٗر و معروٗف مایہ ناز صوٗفی بُزرگ و صوٗفی شٲعر، ییٚتہِ زَن مِثال چھِ ہر کُنہِ محفلہِ منٛز اور سانہِ وادی کٔشیٖرِ منٛز مُختٔلِف مشہوٗریتس منٛز دِنہٕ یِوان۔ اور یِمو چھِ تِم تِم اشعار درٕج کٔرمٕتۍ، یَتھ منٛز زَن اکھ عاشق بوزنس سۭتی تتھ کلامس کُن متوجہ گژھان چھُ تہٕ تتھ کلامس منٛز ڈُبِتھ روزان چھُ، زن سُہ چھُ آسان اتھ عشقہٕ کِس دٔریاوس منٛز ڈُبیومُت۔ اور مُختٔلِف یِتھ کٔنۍ زَن یِمو چھِ امہِ باوجوٗد تہِ اور یِم زَن جدیٖد دورس منٛز لُکن خٲطرٕ تِم کتھٕ تہِ ونِمٕژ پننٮ۪ن کلامہٕ زورٕ، یِتھ کٔنۍ زَن یہِ چھُ کہِ خام لٔگۍ معرفت چیٚنہِ، دیو نیامہٕ جامن چاکھ، دیٖدار چھُے برونٛہہ کنہِ، سُے نا مےٚ ونے آو، دٕے نا مےٚ گٔجِم منہِ، سُے نا مےٚ ونے آو۔ اور أتھۍ سۭتۍ سۭتۍ مُختٔلِف کلام درٕج کٔرمٕتۍ۔ اور بیٚیہِ شٲعر زَن فرماوان چھِ، صاحبِ دِلو یہِ سا کوٚرہے وارٕ پنُن پان، کوٚرہے حٲصِل اثباتِ وجوٗد، وٲصِل گٔے یکسان۔ اور مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ اور مےٚ چھِ اُمید کہِ یہِ پروگرام آسہِ سٮ۪ٹھاہ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ واتناوُن زیادٕ سے زیادٕ لُکن تام اور یہِ پروگرام کہِ حوالہٕ کومنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر درٕج۔ اور سۭتۍ سۭتۍ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ مزید جانکٲری خٲطرٕ روٗزِو وٕچھان وائس آف صوفیزم۔ اجازت۔